نظر آز واتس بدگام پور علاقس مز شیخ پورہ علاقہ یت ناو یتک اکثر و بیشتر لوگ شب کارس ست وابست زن پن اوزک ات پہ کماوان تہ کرنا ہو روبرو آز یتن نفرن سمو یہ ٹریڈشن آز تند تھو زن ات کارس ست جڑت ات پہ پن روزگار کماوان تھی ون پن ناو بی ون تھی کہ کوت ٹائم ووتو تہ یہ کاروبار کر امتیاز شیخ بروہ بدگام پور اسا گیا لگ بھگ 30-30 ؤری کران یہ کار مگر یتھ مزہ بروٹ اسس تیوت مزہ آج کی یہ ڈجٹل مشین آئی بی آئی ٹین شپ آئی بی سمر شپ خاص نا یعنی پکا روزگار کہین زن یہ علاقہ خاص کر شیخ مل کتیا لوگ آن ات ست وابست یہ لگ بھگ گھر لگ بھگ 30-30 تو 30 گھر کر یہ کام اس روزگار ملان ات مز تیوت نا مان ثر ہاک بتہ پن پکا مگر یہ جمع گا پاس زن یہ علاقہ ات ست جڑت ات پہ پن روزگار کمان کن تر ست بدل کی کاربار تک خدا سوال من نوکری کران اڑ بچہ کران تر کر یہ کار تہ مان ثر گھر ات پہ یوت اڑ کر نوکری تہ گرس من کس کس یہ کار کران مان ثر بار دونوں بار بیس کر فادر سون نوتوان لگ تم گئی لگ بھگ 10-15 ؤری زنگہ لگ مت سہ ہینڈ کرافٹ ونس بار ذرا یہ کام تو یہ کلچر زندہ تھو خاطر کتا محنت کران کتا تقدم کران زن ات مزم کان درکار کت پہ انان زمین لون پاپر انان یپ نوگم سڑی انان ملنگ پور سڑی انان جائیں انان کان لون لون یہ کت زیادہ شہر سڑے کھسان زیادہ پاپر سڑے کھسان زیادہ زمین مز دان زمین مز یہ پہ آبس مز لون خاص زمین پہ کھسان نا یہ دان زمین کھسان آبی زمین کھسان نمبل یا نمبل زن ات مزہ کن لگان یہ خاص کن آس امہ خاطر یہ لگان یہ یہ پیس کن خاتم کھسان پہ بنانے شر ات محنت پہ پی لون پہ پی گران پہ پی چلن پہ پی تاپس تھو پہ پی میچ کڑن پہ پی کور لاگن پہ پی پھیر کر گام پہ گام پہ دین کن کہ مان ثر اڑ دون مل اڑ پہ لونن پانے مانگ روزان ونکس لکن اگر شپچ کت کرو نا ون پرابلم اڑ دن لگان شپ کن ون ڈجٹل مشین آئی ون آئی ون اوڑ تمل ٹھٹ مکر کس لگان شپ اہن حظ تہد کاروبار کوتاہ متاثر گو ڈاؤن حس کام گئی ڈاؤن یسان زن سی پری روایت ٹریڈشن اس عام طور سان گرن مز شپ استعمال کرنے تھی نا یسان کہ یہ گھس زندہ روزن یہ مان ثر مے فادر لگ بھگ 35 وہر مان تہد وقت اصل وی نو نو جنریشن گھن تھوڑا فکار تھی گھن باقی نا بیس ڈاؤن کام حس چلو اس سات کر خطر سٹھا سٹھا شکریہ اس سات کر امتیاز احمد شیخ کیونکہ یہ مسیج تنس یتن موجود اس کرو کوشش ان سات کر تھی ون تو پن ناو تو بیون تو تھی کوتا ٹائم ووتو تھی یت کاروبار سی جڑ مے ناؤ شائستہ بس بدگام پور روزان اس وت لگ بھگ 30-30 ؤری ات کارس ست کر ات مزہ مگر ان پہ آئی چھان وان آئی تن رود نا ات مزہ ٹوٹلی کہین کاروبار ونکس چلان چلان اصل تو ون گو تیوت چلان کی روپی منچ اٹھنی چلان تیوتا چلان کہین دہس کتیا شوب اگر مارکیٹ نیرن اگر مارکیٹ کن گھس دہس نیرن 10 یا 10 شوب گر پکان تر پہ نیران تو تیوت پکان کی پن خرچہ وٹس روپیے زہ ہاتھ ترے ہاتھ بچان کیونکہ یہ پورا علاقہ ات ست جڑت ات کاروبار ست جڑت ات تہندس خاندار سن ون تہ تروہ ون کار تاز یہ شب نیران حکارت ونکس گا تہوا باسان اگر تھی یہ کار ترو تو یہ پور زن علاقہ گھن بے روزگار گھو تو اگر ون گھا کیت بت تو تیل گھو نا بے روزگار کی 30-30 گر ات مجھے کی گر تم تم صبح شام بت شائستہ کت کر زانو نش مزید کہ اتھ کٹھ برہ کال شپ
یہنز ڈیمانڈ ٲس وٕنکیٚنَس کِژھ ڈیمانڈ چھِ تُہۍ ؤنِو یِتھ کٲٹھۍ برونٛہہ ٲسۍ لُکھ پانے ژھانڈان یِم شُپۍ تہٕ وٕنکیٚنَس کیاہ چھُ روزان؟ اَسہِ حظ ٲسۍ یِوان اورے دَپان ٲسۍ اَسہِ دِیِو یَتھ ٲس واریاہ ڈِمانڈ مگر آز حظ چھُ پیٚوان یورے گَرٕ پَتہٕ گَرٕ گژھُن تُہۍ ہیٚیِو نہ مگر یَتھ نہ حظ چھَنہٕ تیٖژاہ کِہیٖنۍ اَتھ حظ ٲس 100% ڈِمانڈ رۄپیہِ منٛز رۄپَے آز چھِنہٕ اَتھ رۄپیہِ منٛز ژونِنۍ تہِ نہٕ ڈِمانڈ کِہیٖنۍ تۄہہِ چھو باسان یِم اَتھ کارَس سۭتۍ جُڑِتھ چھِ تِم چھِ وٕنکیٚنَس مویوٗسی ہِنٛدۍ شِکار گٔمٕتۍ اہن حظ آ اہن حظ وجوٗہات کیٛاہ روٗز وجوٗہات حظ گٔے یی مان ژٕ یِم نیٚبرِم یِم آیہِ نہ حظ یِم بِہٲرۍ آیہِ چھانہِ ہیٚتھ پَرِنۍ ہیٚتھ ڈِجِٹَل مِشیٖنہٕ ترٛایَکھ تِمے کوٚر یوٗتاہ وار اَسہِ نَتہٕ گژھِ ہا نہٕ اَسہِ یوٗت وار کِہیٖنۍ أسۍ ٲسۍ ییٚلہِ أسۍ شُپۍ ٲسۍ ہَردَس منٛز کَران یا ہَردٕ نٮ۪بَر ٲسۍ کَران مےٚ حظ اوس خاندار 30 تہِ نِوان 30 تہِ نِوان لاگہِ خۄدایَس حوالہٕ اوس یِوان 2 بَجَن تانۍ تہِ 3 بَجَن آز اَگر یہِ شُپۍ 10 نی یی 5 بَجہِ 6 بَجہِ بیٚیہِ یی تھٔکِتھ تہٕ پھٕٹِتھ مان ژٕ حِساب روزٮ۪س نہٕ تیُتھ کِہیٖنۍ نہٕ تۄہہِ چھُو نہ باسان کہیٖنۍ نہ کہیٖنۍ لُکھ تہِ یِم زَن چھِ کٔشیٖر ہِنٛدۍ وٕنکیٚنَس تِم تہِ ہیٚتِن وٕنکیٚنَس لیزی بَنٕنۍ تِکیازِ تِم چھِ پرٛیفَر کَران کہِ اَسہِ گوٚژھ اورَے ژھٔٹِتھ توٚمُل آسُن سُہ تہِ روٗز وجہ سُہ تہِ روٗد نہ وجہ روٗد نہ تی ڈِجِٹَل مِشیٖن وٕے کوٚر نہ یوٗت وارٕ یوٗتاہ کوٚر یِمو ڈِجِٹَل مِشیٖن وٕے نَتہٕ اوس نہٕ یوٗتاہ گژھان کِہیٖنۍ وۄنۍ چھِ ژھٔٹتھٕے یِوان توٚمُل تَمہِ کِنۍ چھِنہٕ شُپِس تہِ زیادٕ دور گژھان یِم اَتھ پٮ۪ٹھ چھُنہٕ نہ جمع نہ کیٚنٛہہ خٲلی یِہوے روزگار پَکان دُہُک تہٕ شامُک باقٕے چھُنہٕ اَتھ پٮ۪ٹھ یَڈٕ یہِ جمع وَمع گژھان کِہیٖنۍ چلو اَسہِ سۭتۍ کَتھ کَرنہٕ خٲطرٕ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکرِیہ یِم ٲسۍ شایِستہ یِم اَسہِ سۭتۍ کَتھ ٲسۍ کَران یِم یِہوے وَنان ٲسۍ کہِ واریاہ ٹایم ووت یِمن یَتھ کاروبارَس سۭتۍ وابستہٕ یِم زَن پَنُن روزگار أتھۍ پٮ۪ٹھ کَماوان چھِ دۄہَس أتھۍ سۭتۍ محنت مَشقت کَران چھِ تہٕ پَتہٕ أتھۍ پٮ۪ٹھ پَنُن عیال پالان چھِ تہٕ یِہٕنٛز یُس زَن أپیٖل چھُ سُہ چھُ وۄنۍ گورمٮ۪نٛٹَس یی کہِ یِمن کٔرِن اَتھ منٛز تھوڑا سا مٲلی مَدَد تاکہِ یِم گژھن بیٚیہِ اَکہِ پھِرِ پنٛنٮ۪ن کۄٹھٮ۪ن پٮ۪ٹھ کھڑا چوٗنٛکہِ اَسہِ تہِ پَزِ یُس زَن سانہِ کٔشیٖرِ ہِنٛز یہِ پرٛٲنۍ رِوایت چھِ ٹرٛیڈِشَن چھِ اَسہِ پَزِ کوٗشِش کَرٕنۍ یہِ زِنٛدٕ تھاونٕچ اُمید کَرو تۄہہِ یی وٕ یہِ أزیُک یہِ پرٛوگرام سون پَسنٛد دِیِو اِجازت بِہِو خۄدایَس حوالہٕ